میں اعلان کر رہا ہوں، وہابی لوگوں کو اس پر بات کرنے کا حق ہی نہیں ہے۔ تِم ہیٚیِن گۄڈٕ پننٮ۪ن گرن خبر۔ اُچھلان چھِ ممبرن پٮ۪ٹھ 10-10 فُٹ، وۄٹہٕ چھِ تُلان تھوٚد۔ زن شاہ صٲبنہِ زیارتس پٮ۪ٹھ یِم تہِ غیر شرعی حرکت گٔے، ہم نے ان کی مذمت کی، کرتے بھی ہیں، ہم کرتے ہیں۔ مگر تیٚلہِ تہِ کھن یہِ دٮ۪ماغس، تیٚلہِ تہِ چھُنہٕ زٲنہٕ شاہ صٲبُن دربار تیوٗتاہ بوٚڑ اعلیٰ، یوٗتاہ دربارِ نبی تہٕ کعبہ مقدسہ بلند چھُ۔ اور تمہارے بڑے آقاؤں نے وہاں پر غیر مسلموں کا داخلہ کر دیا ہے۔ تمہارے بڑے آقاؤں نے وہاں پر شراب کے اڈے کھول دیے ہیں۔ چانیو بڑیو آقاو تہٕ مولاو، تِمو نی ہندوستانٕکۍ ہیرو تہٕ ہیروئنہِ، تِم کرنٲیِکھ تتھ پاک سرزمینس پٮ۪ٹھ ڈانس۔ سُہ ڈانس چھُے نہٕ ژےٚ اتھِ یِوان کینٛہہ، سُہ ڈانس آوُے نہٕ اتھِ ژےٚ کینٛہہ۔ آز تام کٔرٕتھ نہٕ ممبرس پٮ۪ٹھ تتھ خلاف کتھٕے۔ یام زٲنہٕ شاہ صٲبنہِ یِتھے معموٗلی کوٚر کٔمۍ تام، ژٕ چھُکھ اُچھلان۔ تو بات مت کر، ہم خود بات کرنے والے ہیں اس پر۔ میں اعلاناً کہتا ہوں، زٲنہٕ شاہ صٲبنِس آستانس پٮ۪ٹھ یا کُنہِ تہِ آستانس پٮ۪ٹھ، یہِ چھُنہٕ أزکُے مسلہٕ کینٛہہ۔ اور مےٚ ٲسۍ معززیٖن ونان، دپان، واللہ، یُس چھُ ڈانس کرنہٕ اَتہِ آو، بے راہ روی چلاونہٕ آیہِ، مقامٕکۍ لُکھ نہ حض چھِی نہٕ اَتھ سۭتۍ کینٛہہ۔ یِم نہ حض چھِی سۭتۍ، یِم حض چھِ اورَے کٔمۍ تام لونڈٕ لفنگ آمٕتۍ، یِمو اَتہِ اہل سنت والجماعت داغدار بنوو، ڈانس کٔرِتھ، گیٚوِتھ، بیٚیہِ بیٚیہِ غلط کامہِ کٔرِتھ۔ ہم نے اس کی پہلے بھی مذمت کی، اب بھی کہتے ہیں یہ گناہ ہے، ناجائز۔ آستانن پٮ۪ٹھ خرافات گژھن، اگر آستانن پٮ۪ٹھ بے راہ روی گژھِ، اگر آستانن پٮ۪ٹھ بے حیٲیی گژھِ، اگر آستانن پٮ۪ٹھ غلط کٲم گژھِ، اگر آستانن پٮ۪ٹھ ڈانس گژھِ، اگر آستانن پٮ۪ٹھ سۄ کٲم گژھِ یۄس نہٕ شریعتن اجازت دِژ کینٛہہ، مردن ہُنٛد بے پردٕ زنٮ۪ن سۭتۍ خلط ملط گژھِ، ؤنِو، اَسہِ چھا آستان گژھُن ترٛاوُن کِنہٕ آستانو پٮ۪ٹھ چھِ یِم بُرٲیی دوٗر کرنہِ؟ مےٚ دِیِو کَتھِ جواب، بس بہٕ کرٕ اختتام۔ اور چھا گژھنُے ترٛاوُن کِنہٕ یِم بُرٲیی چھِ رُکاونہِ؟ گۄڈٕ بوٗزِن تِم، یِم اُچھلان چھِ، زٲنہٕ شاہ صٲبنہِ ہسا گوٚو یہِ تہٕ تہِ۔ یِم 4-4 فُٹ تھوٚد چھِ وۄٹہٕ تُلان۔ وہابی، تِمن چھُنہٕ حقٕے اتھ مُتعلق کتھ کرنس۔ تِمن کیٛاہ اتھ سۭتۍ؟ کچھ بھی نہیں، وہ اس پر بات ہی نہیں کر سکتے ہیں۔ تِم ہیٚیِن گۄڈٕ پننٮ۪ن تِمن آقاہن خبر، یِمو حجاز مقدسس منٛز شراب دُکان کھوٗلۍ۔ اللہ اکبر۔ یا رسول اللہ۔ تتھ پٮ۪ٹھ چھُنہٕ کانٛہہ مولوی کتھ کران۔ کتہِ چھُکھ شٔنگِتھ؟ کتہِ چھُکھ کرٛٮ۪کہٕ دِوان؟ اکھ وہابی مولوی گژھن کھڑا، ممبرس پٮ۪ٹھ کٔرِن مذمت تِمن عربہٕ کٮ۪ن بادشاہن، یِمو عربہٕ کیو بادشاہو شراب اڈٕ کھوٗلۍ، زار اڈٕ کھوٗلۍ، سینما کھوٗلۍ۔ او بدنصیبا، بہٕ چھُس کران، بہٕ چھُس دپان، میں کہتا ہوں، میں کہتا ہوں، زٲنہٕ شاہ صٲبنہِ زیارتس پٮ۪ٹھ یِم تہِ غیر شرعی حرکت گٔے، ہم نے ان کی مذمت کی، کرتے بھی ہیں، ہم کرتے ہیں۔ مگر تیٚلہِ تہِ کھن یہِ دٮ۪ماغس، تیٚلہِ تہِ چھُنہٕ زٲنہٕ شاہ صٲبُن دربار تیوٗتاہ بوٚڑ اعلیٰ، یوٗتاہ دربارِ نبی تہٕ کعبہ مقدسہ بلند چھُ۔ اور تمہارے بڑے آقاؤں نے وہاں پر غیر مسلموں کا داخلہ کر دیا ہے۔ تمہارے بڑے آقاؤں نے وہاں پر شراب کے اڈے کھول دیے ہیں۔ چانیو بڑیو آقاو تہٕ مولاو، تِمو نی ہندوستانٕکۍ ہیرو تہٕ ہیروئنہِ، تِم کرنٲیِکھ تتھ پاک سرزمینس پٮ۪ٹھ ڈانس۔ سُہ ڈانس چھُے نہٕ ژےٚ اتھِ یِوان کینٛہہ، سُہ ڈانس آوُے نہٕ اتھِ ژےٚ کینٛہہ۔ آز تام کٔرٕتھ نہٕ ممبرس پٮ۪ٹھ تتھ خلاف کتھٕے۔ یام زٲنہٕ شاہ صٲبنہِ یِتھے معموٗلی کوٚر کٔمۍ تام، ژٕ چھُکھ اُچھلان۔ تو بات مت کر، ہم خود بات کرنے والے ہیں اس پر۔ پتھر، بیٚہہ پتھر۔ میں اعلاناً کہتا ہوں، زٲنہٕ شاہ صٲبنِس آستانس پٮ۪ٹھ یا کُنہِ تہِ آستانس پٮ۪ٹھ، یہِ چھُنہٕ أزکُے مسلہٕ کینٛہہ، یِمن جاین چھُ واقعی غٲر شرعی کامہِ گژھان۔ مگر یۄس کٲم اوترٕ آستانس پٮ۪ٹھ آیہِ کرنہٕ، مقامٕچ بستی چھِ علمی بستی اکھ۔ ییٚتِچ بستی چھِ، ییٚمہِ بستی چھِ بٔڑۍ بٔڑۍ روحانی بُزرگ دِتمٕتۍ قومس، بجہِ بجہِ علمی شخصیات دِژمٕژ۔ اور مےٚ ٲسۍ معززین ونان، دپان، واللہ، یُس یہِ ڈانس کرنہٕ اَتہِ آو، بے راہ روی چلاونہٕ آیہِ، مقامٕکۍ لُکھ نہ حض چھِی نہٕ اَتھ سۭتۍ کِہیٖنۍ۔ یِم نہ حض چھِی سۭتۍ۔ یِم حض چھِ اورَے کٔمۍ تام لونڈٕ لفنگ آمٕتۍ، یِمو اَتہِ اہل سنت والجماعت داغدار بنوو، ڈانس کٔرِتھ، گیٚوِتھ، بیٚیہِ بیٚیہِ غلط کامہِ کٔرِتھ۔ ہم نے اس کی پہلے بھی مذمت کی، اب بھی کہتے ہیں یہ گناہ ہے، ناجائز ہے۔ تۄہہِ چھا سمجھ یِوان مےٚ کُن؟ اتھ چھُنہٕ جوازٕے۔ یہِ چھُنہٕ أزِچ کتھ کینٛہہ، آز ونو أسۍ، أسۍ چھِ دۄہے ونان، اسہِ ووٚن امہِ برونٛٹھ تہِ۔ عُرسن پٮ۪ٹھ ڈانس کرنس چھنہٕ اجازت، عُرسن پٮ۪ٹھ زنٮ۪ن تہٕ مردن خلط ملط بے پردٕ کرنس چھنہٕ کانٛہہ اجازت، عُرسن پٮ۪ٹھ نژنس چھنہٕ اجازت کینٛہہ، عُرسن پٮ۪ٹھ گٮ۪ونس۔ عُرس چھُ ولی خداے سُنٛد دۄہ آسان، أمۍ سُنٛد رۄب سٕنٛدِ ملاقاتُک دۄہ آسان۔ امہِ دۄہ گژھِ قرآن خوٲنی گژھٕنۍ، امہِ دۄہ گژھِ نعت خوٲنی گژھٕنۍ، امہِ دۄہ گژھن درود خوٲنی گژھٕنۍ، امہِ دۄہ گژھِ خوب قرآن مجید یُن پرنہٕ، امہِ دۄہ گژھِ منٛگہٕ منٛگ یِنۍ کرنہٕ خدایس، امہِ دۄہ گژھن بے شمار استغفار کرنہٕ یِنۍ اتہِ۔ یی چھا؟ تُہۍ چھِوا سٲری اتھ تٲیید کران؟ البتہ یُس زوٗلُک مسلہٕ چھُ، یہِ تھٲیزیو یاد، اتھ چھُ اکھ تاریخ اکھ پتہٕ کنہِ۔ اتھ چھُ تاریخ۔ سۄ چھِ یہِ کہِ ییٚمہِ ساتہٕ زٲنہٕ شاہ صٲبس پنٕنۍ رہبرن کوٚر آرڈر گۄپھِ منٛز عبادت کرنس۔ کتہِ؟ أتھۍ گۄپھِ منٛز۔ ییٚلہِ یِم اوٚت آیہِ، اتہِ اوس اکھ جِن بِہِتھ، ییٚمِس أسۍ دیو ونان چھِ۔ یِمن برونٛٹھ اوس یہِ آلریڈی ییٚتہِ بِہِتھ۔ آلریڈی۔ دپان یِمن لوٚگ زبردست مقابل۔ تاریخ چھِ لیکھان یِہوٚے کتھ۔ بالآخر گوٚو محبوب حضرت سلطان سخی زین الدین ولی گوٚو کامیاب تو اس نے جن کو قتل کر لیا۔ مگر یُتھُے جِن قتل گوٚو، امہِ گۄپھِ منٛز درٛاے بے شمار سرپھ، گُنسہٕ، بِچ وغیرہ لاتعداد۔ یِم آیہِ حضرت سخی بادشاہس کُن۔ بادشاہن دوٚپُکھ، تۄہہِ ستاوہو نہٕ أسۍ کینٛہہ اگر تُہۍ نہٕ کٲنٛسہِ ستٲیِو۔ تُہۍ نِمہو ییٚتہِ دوٗر، گٔژھِو پہاڑن پٮ۪ٹھ، نہ ستٲیزیو کٲنٛسہِ، نہ ستایوٕ تۄہہِ کانٛہہ۔ تُہۍ نیٖرِو، جِن مۄکلوو اَسہِ، تُہُنٛد آقا تہٕ مولا یُس اوس، سُہ کوٚر اَسہِ ختم، آپ جا سکتے ہو۔ تِم آیہِ پوٗرۍ پجن ترٛاونہٕ، آز تام چھِ تِم تتہِ موٗجوٗد، تِم چھِنہٕ آز تہِ کٲنٛسہِ ٹۄپھ دِوان تِم سرپھ تتہِ کینٛہہ۔ یہِ چھِ سخی زٲنہٕ شاہ صٲبٕنۍ زِندٕ کرامت وٕنہِ تہِ موٗجوٗد۔ تمہِ دۄہ چھُ پتہٕ جِن یُس اتہِ بِہِتھ اوس، یہِ اوس ییٚمہِ کہِ علاقہٕ کٮ۪ن لوٗکن بچن نِوان، تِمن اوس کھٮ۪وان، تِمن اوس تشدد کران۔ یہِ جِن یُس اتہِ بِہِتھ اوس، ییٚمِس تُہۍ عام پٲٹھۍ دیو وغیرہ ونان چھِو، یہِ اوس انتہٲیی تشدد کران۔ أمۍ اوس سورُے یہِ علاقہٕ خوفناک کوٚرمُت۔ ڈر اوس لُکن ہمیشہِ آسان أمۍ سُنٛد۔ مگر ییٚلہِ پہلوانن یہِ ناکام کوٚر، سخی پاک پہلوانن أمۍ ژھُن یہِ قتل کٔرِتھ، أتھۍ خوشی منٛز درٛایہِ لُکھ، تِمو کوٚر اتھ خوشی منٛز لچھن ہُنٛد چراگاں تمہِ دۄہ۔ کمن ہُنٛد چراگاں؟ لچھن ہُنٛد چراگاں۔ سُے چراگاں چھُ آز تام لگاتار ہر ؤری یادگار کے طور پر یِوان کرنہٕ، 700 ؤری پٮ۪ٹھ برابر، ینہٕ پٮ۪ٹھ سُہ واقعہ گوٚمُت چھُ۔ نار پرستی چھنہٕ یہِ گژھان کینٛہہ۔ اہل سنت والجماعتُک معمول چھُ، أسۍ چھِ میلادس پٮ۪ٹھ تہِ چراگاں کران۔ وۄنۍ چھِ آز کل نَیہِ جدیٖد لایٹہٕ یِوان، أسۍ چھِنہ یِم بلب لگاوان؟ نہ، بڑِ ؤنِو سٲری، چھا لگاوان؟ خاندرن پٮ۪ٹھ چھِنہ سٲری یہِ زوٗل کران مکانس؟ نہ، ؤنِو سٲری، تتھ کرِ نہٕ مخالفت کانٛہہ۔ ہاں؟ نہ، نہ، تتھ کرِ نہٕ مخالفت۔ ساسہٕ بوٚد رۄپیہِ دِوان زوٗل کرنس مکانس، زوٗل ہیرٕ پٮ۪ٹھ بۄن تام، سٲری مکانن تہِ، کُلٮ۪ن، پارکن، پوشن، ملن، ولن، وٲلۍ وٲلۍ آسان ڈیکوریشن کران۔ لہذا زوٗلٕچ تاریخ چھِ گواہ۔ البت اگر معاذ اللہ نار زٲلِتھ امِچ پرستش یی کرنہٕ، سۄ چھِ نار پرستن سۭتۍ آسان نسبت، وہ شرک ہے۔ مگر یوٚتام مےٚ چھُ پنُن نظریہ یا عقیٖد، یۄس امہِ دۄہ لچھِ یِوان چھِ زالنہٕ، یہِ چھےٚ نار پرستش یِوان کرنہٕ کینٛہہ، یہِ چھِ سۄے یادگار یِوان بیٚیہِ تازٕ کرنہٕ تَمہِ دۄہ، یُس زن جنگ زیوٗنمُت چھُ حضرت سخی۔ سٲری مُلک چھِنہ پنُن قومی ڈے مناوان، سعودی عربیہ تہِ چھُ مناوان۔ گٔژھِو وٕچھِو تِم کۭژاہ لایٹہٕ چھِ تَمہِ دۄہ لاگان، تِم کوتاہ چراغاں چھِ تَمہِ دۄہ کران۔ تِم چھِ قومی دۄہ مناوان، أسۍ چھِ حضرت سخی سُنٛد دۄہ مناوان۔ البتہ ییٚمہِ آیہِ اوترٕ وۄنۍ نٔے نٔے چیٖز اَتھ منٛز آیہِ، بہٕ کرٕ تِمن گُزٲرِش، وۄٹہٕ تُلنَس چھُ منع، نار زٲلِتھ پتہٕ أنٛدۍ أنٛدۍ اَتھ نَژُن، یہِ چھُ گژھان نسبت کٕمن کُن؟ مجوٗسین کُن۔ آ، لٔش یۄس أسۍ زالان ہیوٚر کُن چھِ، یہِ چھُ چراغاہَس منٛز یِوان، خوشی یِوان، اَتھ چھَس بے شُمار دلٲیِل، تُکُن گژھو نہٕ أسۍ کینٛہہ۔ البتہ منٛزس نار زٲلِتھ، پتہٕ أنٛدۍ أنٛدۍ نَژُن، پتہٕ أنٛدۍ أنٛدۍ پھیرُن، پتہٕ طوافی کرنہِ، یہِ چھُنہٕ شریعتن جٲیِز کینٛہہ۔ وۄٹہٕ تُلنہِ، اَتھٕ وٲیِتھ، پتہٕ باقٕے باقٕے تماش، اَتھ چھُنہٕ اہلِ سُنتس سۭتۍ کٕہٕنۍ تہِ واٹھ۔ اَسہِ کٔر تہِ اَتھ مذمت، أسۍ چھِ کران تہِ اَتھ مذمت، اور مےٚ چھُ یقیٖن، یۄس زن مین ییٚتہِ باشعوٗر بستی، تِم تہِ چھِ اَتھ مُخٲلِف، ییٚتِکۍ لُکھ تہِ۔ آیندٕ گژھِ اَتھ بھرپوٗر احتیاط یُن کرنہٕ۔ انتظامیہس تہِ وَنہٕ بہٕ، وقف بورڈ چھُ اَمیُک ذِمہٕ دار، تِم تہِ چھِ اَمِکۍ ذِمہٕ دار، تِم تھاون اَمیُک بھرپوٗر خیال۔ زیارتن پٮ۪ٹھ گژھن نہٕ یِم غٲر شرعی حرکت گژھنہِ کینٛہہ۔ تُہۍ چھِوا تٲییٖد سٲری کران انشاءاللہ؟